Wow, she ate that. اسلام علیکم فرینڈس، تُہۍ وٕچھو أزیُک ایٚپِسوڈ. مہربٲنی کٔرِو تُہۍ ایٚپِسوڈ وٕچھزیو فُل. أزیُک ایٚپِسوڈ چھِ أتھی پٮ۪ٹھ کہِ تُہۍ وٕچھو اَکھ ڈاکٹر کیٛاہ چھِ کَران أکِس پیشَنٹَس سۭتۍ. تَمہِ پَتہٕ چھِ وَنان تٔمِس سُہ ہَسا چھِ لاوریس لٲر. اِسلیے مہربٲنی کٔرِتھ أزیُک ایٚپِسوڈ وٕچھزیو فُل. اَسہِ گٔے اوترٕ پٮ۪ٹھ ویٖڈیو بَناوان، تَمہِ پَتہٕ چھِنہٕ تُہۍ ویٖڈیو شِیر کَران کینٛہہ. مہربٲنی کٔرِتھ ویٖڈیو کٔرۍزیو شِیر. یُس بیٚیہِ وَنیو تۄہہِ سون ڈاکٹر صٲب پانَے. اَسلامُ علیکُم فرٛٮ۪نٛڈٕز، بہٕ چھُس یہِ وَنان کہِ غریٖب چھُنہٕ ماجہِ زیٹہِ منٛز یِوان کِہیٖنۍ تہِ. غریٖب چھِ ہر اَکھ اِنسان، أمِس سۭتۍ گژھِ نہٕ بُرٕ سلوٗک یُن کَرنہٕ کِہیٖنۍ تہِ نَنہٕ. سٲنۍ مَسیج چھِ أتھۍ پٮ۪ٹھ. بیٚیہِ وٕچھو سٲنۍ ویٖڈیو فُل، لایِک سَبسکرٛایب کٔرِو ضٔروٗر. بیٚیہِ یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تِم کَرَن سٲنۍ چَنَل سَبسکرٛایب. چلو پَکو ویٖڈیوَس کُن. یہِ معرفت جان کوٚت گٔے؟ یہِ چھِ آسان خٲلی ییٚتہِ پٮ۪ٹھ ہور ہُتہِ پٮ۪ٹھ یور. أمِس گوٚو اوٚڑ گٲنٛٹہٕ درٛامتِس، وۄنۍ أمِس ترٛیش دہ ماے، وۄنۍ آیہِ نہٕ اور کُنہِ. یہِ معرفت جانَے، یہِ معرفت جانا، معرفت جانا، ہے کَتی چھَکھ؟ ٲدۍ ٲدۍ وۄنۍ یِمے ترٛیش گِلاس آن، ژےٚ گٔے گٲنٛٹہٕ ٲٹھ مَر اور. اوٚڑ گٲنٛٹَے لوگ ژےٚ أتھی سۭتۍ. کَتہِ ٲس ترٛیش؟ ٲدۍ وۄنۍ مےٚ تَنے گوٚو اوٚڑ گٲنٛٹہٕ ترٛیش ٲس لٔجمٕژ. کیٚنٛہہ کَر، پَریشٲنی ہا چھَم. ژٕ کَتہِ ٲسٕکھ؟ ژٕ چھِ کَران خٲلی نٮ۪برٕ پٮ۪ٹھ اَندَر، اَندرٕ پٮ۪ٹھ نٮ۪بَر. ژٕ کَران کیٛاہ ٲسٕکھ؟ وۄنۍ مےٚ وۄنۍ مےٚ نہ ٲدۍ ترٛیش دَمان. پَتہٕ چھا یوٗتاہ ٹایم لَگان؟ ژٕ وَن تہٕ ژےٚ کوٚت درٛامُت نٔے پَلو لٲگِتھ؟ راتھ تہِ ٲسٕکھ ژٕ، اوترٕ تہِ ٲسٕکھ ژٕ. بہٕ آن کَتہِ بہٕ دۄہَے کِراے؟ ژےٚ پاے چھِ بہٕ ٲسٕس أتھی نَرِ مٔزوٗرِ پٮ۪ٹھ. مےٚ نَے کٔر نہٕ گوٚبرا تِژھ کَتھٕے. ژےٚ چھی پاے أسۍ چھِ أتھی نَرِ مٔزوٗرِ پٮ۪ٹھ. سَرَس آسہِ وَنان مےٚ چھِنہٕ گَرِ کٕہٕنۍ، موج تہِ چھی گُزریمٕژ. وۄنۍ اگر بوے ٲسی آسہِ ہے سُہ تہِ کَرہا کینٛہہ، مگر بہٕ کَرٕ کیٛاہ کُنہِ زِ زِنِس. وۄنۍ کیٛاہ چھِ کَرُن؟ ہے بہٕ اَنہٕ کَتہِ گوٚبرا دۄہَے کِراے؟ پانہٕ تہِ سوز تۄہہِ وٕچھی ؤری اَکھ. خۄدا صٲب کٔرۍ پنٛنِس مقصدَس منٛز کامیاب. وَتھ وۄنۍ چھَکھ ژٕ درٛامٕژ. مےٚ چھی رۄپیہِ ہَتھ یِہٕے چَندَس، مگر اورٕ ییٖزِ سُلے پانَس، بہٕ نیرَے پانہٕ کامہِ. راٹھ گوٚبُر ییٖزِ اَدَے، وۄنۍ ییٖزِ سُلے پانَس. توتیٛاہ کٔرۍزِ سُل پانَس، بہٕ نیرَے پانہٕ کامہِ. وۄنۍ یہِ چھُنہٕ بوزان یورُک کیٚنٛہہ. چلو گوٚبُر تہٕ درٛایِم کالیج. بہٕ چَندَس اوس یِہوٚے ہَتھ رۄپیہِ دِنُم کِراے. گَرَس منٛز چھِ آسان خٲر شَر، بہٕ نیرَے کامہِ. وۄنۍ آیہِ میٛانہِ رۄبہٕ پَنٕنُے مَدَت دیٖزِ. چھان تان وٕنۍ کیٚنٛہہ ٹایم لوگُن چھُ، دۄہ دۄہ لیٹ کَران. یُن چھُ پٮ۪وان أمِس ساڑٕ ٲٹھ، نَو تہِ چھِ وٕنکٮ۪نَس تَیارَے. بیٚیہِ ژھانٛڈان پونٛسہٕ، فضوٗلَس منٛز ژھانٛڈان پونٛسہٕ. پونٛسہٕ نِنۍ وٕنۍ چھُ گوٚمُت بَدَل بُتھ. وٕنکٮ۪نَس کوٗتاہ ٹایم لوگ أمۍ؟ کٲم چھُس نا یورٕ کَرٕنۍ، کٲم چھِ یورٕ پینڈِنٛگٕے. وۄنۍ کیٛاہ آبٕے وَلہٕ عذابَس خبر. آوَے اسلام علیکُم. کیٛاہ سا افضل کاک، ٹھیٖک چھُوا؟ شُکُر الحمدللہ. کیٛاہ سا چلو گوٚو ٹایمہٕ بُلایا؟ ٹایم لَگے نہٕ کیٚنٛہہ، البتہ کورِ درٛاوُس ہُتھ. ژےٚ چھی دۄہ دۄہ گژھان گٲنٛٹہٕ، دۄہ دۄہ چھِ ژےٚ گٲنٛٹہٕ گژھان. بہٕ چھُس نہ وَنے ژےٚ یورٕ بہٕ دِمَے رۄپیہِ ہَسا کَم تہِ چَلہِ. أسۍ چھِ أتھی نَرِ مٔزوٗرۍ پٮ۪ٹھ، تٔمِس چھِنہٕ موج تہِ گَرِ کیٚنٛہہ. وۄنۍ چھِ پٮ۪وان تٔمِس خیال تھاوُن. ژےٚ پانَس پَیی چھی، ژےٚ مےٚ گۄڈٕنٮ۪تھٕے پَنٕنۍ گَرٕچ سُچویشَن چھےٚ مےٚ وَنمٕژ. چلو وَلہٕ تہِ کَر ژٕ کٲم. کیٛاہ کٲم چھی ژےٚ پینڈِنٛگ؟ سُہ کٲم کَر ژٕ کٲم، وٕچھ مےٚ یورٕ کٲم چھِ کٔرمٕژ اَصٕل فِٹ کٲم. کٲم چھِ پَنُن اَتھ چھَس نہٕ بہٕ راوراوان. کٲم چھِ ٹھیٖک، مگر یہِ چھُنہ کَران دۄہ دۄہ غلط، گٲنٛٹہٕ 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 گٲنٛٹہٕ، اوٚڑ اوٚڑ گٲنٛٹہٕ چھِ ژےٚ لیٹ گژھان دۄہَے دۄہَے. یہِ چھےٚ گژھان، ژےٚ ووٚن مےٚ گۄڈٕنٮ۪تھٕے مےٚ نہ چھِ کورِ کوٗر اَکھ، چھےٚ موج چھَس گُزریمٕژ. چلو وَلہٕ ژٕ لاگ ژٕ پَنٕنۍ کٲم، لاگ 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 ژٕ کٲم پَنٕنۍ. یہِ اَلمٲرۍ روز راتھ پینڈِنٛگ، یَتھ چھِ ییٚمہِ سایڈٕ یہِ ٹِپ وُٹ تہِ دِنَے.
گۄڈٕ ژھٕنوس یِہوے ٹِک پوٚٹ بنٛد کٔرِتھ. بِسمہِ اللہ. پاے کوٗر آسا آز واپَس آمٕژ کِنہٕ نہ. یہِ گوٚبر ہے چھِنہ وۄنۍ آمژٕے. میانہِ گوٚبر ہے آمژٕے چھِنہٕ وۄنۍ وٕنکیٚس آے پانٛژھ بَجے. بہٕ آوُس کامہِ دۄہ کٔرِتھ، سۄ چھِنہٕ وۄنۍ کُنے. سودٕ پانٛژھ تہِ لَجہِ بَجنہِ. پریشان کوٚرنَس بہٕ أمۍ گوٚبرَن. آز گوٚو لیٹ، وۄنۍ چھُ مےٚ کَلَس تہِ دود. نیٚبٕر کِنۍ کیٛاہ چیٖکھا گٔے یہِ؟ یا گٔے مارِ پَتہٕ جانٕے چیٖکھا؟ بہٕ دِمہٕ ہا نظر. یہِ گوٚبرا کیٛاہ دٔلیٖلا؟ کِتھ کٔنۍ گۄڈٕ نِمَتھ بہٕ سُہ کِہیٖنۍ یُس بَجے رٲژ سٕنٛز دَہ. بیٚٹھۍ مےٚ چھِ مگر مےٚ نہ چھِنہٕ چَنٛدَس اَکھ رۄپَے. بہٕ نِمَن کوٚت یہِ وٕنکیٚنَس؟ ڈاکٹر صٲب تہِ کَتہِ پَچہِ؟ کَرٕ کیٛاہ؟ أتھۍ چھِ وٕنکیٚنَس پرٛایویٹ کِلنِکَس پٮ۪ٹھ گژھُن. بہٕ چھُس أکِس گامَس منٛز بَسان. وۄنۍ اگر گاڑِ وول نِمون کَتھ ژٔٹِتھ تٔمِس چھِنہٕ کِراے تہِ کینٛہہ. پُشراوو رۄبَس اگر آو ڈاکٹرَس کینٛہہ آرا، بہٕ نِمہٕ نا یہِ گۄڈٕ ڈاکٹرَس نِش. ہاے میٛانہِ خۄداے، بہٕ گژھِ ہے پَنُنُے مَتھا. ڈاکٹر صٲب چھُ اَتی؟ کوٚت چھا بِکِن؟ ڈاکٹر صٲبَس نِش اوس گژھُن. کیٛاہ کَرٕنۍ چھُ ڈاکٹر صٲبنہِ گژھُن تۄہہِ؟ ڈاکٹر صٲبَس کورِ حظ گوٚوُم کیٛاہ تھانۍ. بہٕ چھُس رٲژ سٕنٛز کَتھ، تۄہہِ کوٚت چھُ گژھُن؟ أمِس حظ یہِ حظ ٲس کالیج، تورٕ آوُس مگر پونٛسہٕ ٲسۍ نہٕ چَنٛدَس کٕہٕنۍ. پَتہٕ پیٛاریوُس تھوڑا ٹایمَس گَرے، موٚزوٗرۍ دۄہ اوسُم اَکھ کوٚرمُت. بہٕ حظ آو ڈاکٹر صٲبَس نِش. فیٖس چھِنہ تۄہہِ پانٛژھ رۄپیہِ فیٖس چھِ چَنٛدَس منٛز چھےٚ پونٛسہٕ، ژٕ کَڑَم پانَے پونٛسہٕ. مےٚ چھِ چَنٛدَس منٛز پونٛسہٕ مگر مےٚ ترٛاو تۄہہِ وٕنکیٚنَس یَلہٕ. مارِفت ناو تی حظ پانَس کَر حظ. ہے گٲنٛٹہٕ حظ گوٚو، یہِ حظ ٲسۍ روزان ییٚتی بانڈی پورہ، بانڈی پورہ مَلَن گام حظ. تی حظ پانَس کَر حظ. اہن حظ یورِ. ڈاکٹر صٲب أمِس حظ گوٚو کیٛاہ تھانۍ. گُزریمٕژ کِہیٖنۍ پَرواے چھُنہٕ، خۄدا صٲب کَرِ رحم. کھالہٕ گوٚبرا چِرپَن شاہ. گوٚبرا کیٚنٛہہ نہ چھُنہٕ ٹٮ۪نشَن، بہٕ موٗدُس. وَنان گژھِ تٔمِس گوٚبرَس آسُن. أسۍ حظ چھِ ڈاکٹر صٲب. کَرژٕ یَپٲرۍ گوٚبُر ڈاکٹر صٲب، مےٚ چھِ یِہوٚے اَکھ. یہِ حظ چھِ سیٖریَس. یَپٲرۍ آیا وَن حظ ڈاکٹر. تۄہہِ مہ چھُو لَڑٲے وَڑٲے گَرِ کینٛہہ ژوٗمُت؟ نہ حظ ڈاکٹر صٲب، مےٚ حظ چھِ یِہوٚے اَکھ، بہٕ کٔمِس حظ کَرٕ لَڑٲے. مےٚ حظ چھِ یِہوٚے کُن اَکھ علاوٕ زَنان تہِ حظ چھِ گُزریمٕژ. اچھا اہن حظ. وَلا کینٛہہ نہ چھُنہٕ پَرواے یَپٲرۍ آ مگر شےٚ پَے. وَن حظ ڈاکٹر صٲب. گوٚبرا کینٛہہ نہ چھُنہٕ ٹٮ۪نشَن. تُل حظ زنٛگ تُل تھوٚو، تُل حظ زنٛگ تُل تھوٚو.
تُل پانے چھُکھا ہیٚکان تُلِتھ؟ تُل گوٚبرا پانے تھوٚو تُل ہے مالا کیاہ تہٕ مٔتۍ گیا وَلہ کَڑُن نیٚبر پیشنٹ زیادٕ زِپٲرۍ سارنٕے اکھ اکہِ نَتہٕ کَتہِ چھِ ٲٹھ دہ آسان کٲنٛسہِ کَڑُن نیٚبر یَتھ کر ژھۄپ یپٲرۍ بوز گوٚبرا کَتھ ہے یپٲرۍ یَتھ کَرا کٲم یہِ چھِ أمِس اَلٹرٛا ساوُنٛڈ اَمہِ جَٹلی کَرَکھ یہِ کَر اَمِچ جَٹلی بیٚیہِ کَر سا کٲم یہِ گٔے ای سی جی یہِ تہِ کَرَکھ یہِ بَرِ ای سی جی اَکھ ہا بیٚیہِ کَرَکھ کٲم اَپٲری کَرَکھ اَکھ زٕ ترٛےٚ اَکھ ہا مگر یہِ کَر اَمِچ جَٹلی جلدی یَپٲرۍ جلدی تُرنٛت اَنُن نیر تُرنٛت نیر تُلُن سا ہے وارٕ تُلنہٕ کھۄنہِ منٛز تُلنہٕ وارٕ نیر نیر اَن کٔرِتھ کیاہ سا دٔلیٖل ہے بہٕ حظ گٔیَس ڈاکٹر صٲبَس تہِ دوٚپ أمِس کَران ای سی جی چِٹھۍ کَتہِ چھِ ڈاکٹر صٲبٕنۍ ژےٚ ڈاکٹر صٲبٕنۍ چِٹھۍ حظ چھِ ییٚکیٛاہ ڈاکٹر ممتا صٲبٕنۍ حظ چھِ فنباز ہاسپِٹل ہا اہن حظ فنبازا ہاسپِٹل رٹ سا کَلوکنی بیٚسا اوکنی ہوکُن بیٚیہِ دوٗر پَہنَس بہٕ یَتھ سۭتۍ أمۍ سٕے منٛز ہوکُن بیٚیہِ اَدٕ حظ ڈاکٹر صٲب چھُ حظ ہاوُن یِہے کٔر مےٚ پریشٲنی بہٕ حظ موٗدُس بہٕ حظ موٚزوٗر خراب کیاہ سا ہے أمۍ سا ژےٚ أمِس ریٖلہٕ کٔرِتھ تَلا یوٗرۍ اَن رِپوٹ کیاہ ووتُے کر بُتھ ہوکُن کر بُتھ ہوکُن بہٕ وٕچھمانے یَپٲرۍ آیا ژےٚ چھِ أمِس دوٚنوَے کِڈنی خراب یار ڈاکٹر صٲب وَنان یہِ حظ اوس راتھ ٹھیٖک سُہ بَنیو کالے ژٕ کیٛاہ چھُ بَنان چھُس نہٕ وَنان یہِ چھِ رَپوٹ وَنان ڈاکٹر صٲب ژٕ کَر کٲم ژٕ کَر پونٛسہٕ نِش زَن یار أمِس لَگہِ 20 لَچھ رۄپیہِ لَگان 20 لَچھ رۄپیہِ تُلنہٕ ترٛاونہٕ اَنٛدر واڈ 18 منٛز ترٛاونہٕ بیٚڈَس پٮ۪ٹھ یار کَڑو ژٕ ایڈمِٹ ٹِکٹ یَپٲرۍ واڈ وُہَس منٛز ترٛاونہٕ ژٕ یہِ وَسا دِ مہراج دِ ٹٮ۪نشَن وَدُن لَگہِ نہٕ یَپٲرۍ اَتھ چھِ بیا کَرُن اورٕ یورٕ کینٛہہ یَپٲرۍ أمِس چھِ 20 لَچھ رۄپیہِ لَگان زٔمیٖن ڈوٗر آسہِ مکان آسہِ کینٛہہ آسہِ یہِ چھُ گِروی رَکھُن یہِ چھُ کٕنِتھ ژھٕنُن ہے سَمٕج اگر اولاد ژےٚ ضوٚرَتھ چھِ نہ ژےٚ چھِ 20 لَچھ رۄپیہِ وٕچھِنۍ بیا اگر یہِ اولاد ضوٚرَتھ چھِ یَپٲرۍ ژٕ کَر کٲم یہِ دَوا اَن ژٕ اَمے جَٹہِ جلدی پَہنَتھ ہے جلدی اَن یہِ دَوا ترٛاوُن ہُتھ بیٚڈَس پٮ۪ٹھ ہے پَتہٕ وَدُن نہ لَگہِ نہٕ تُلنہٕ تھوٚد نیر لَگان واٹ 18 منٛز ترٛاوُن بیٚڈَس پٮ۪ٹھ اَن دَوا اَن جلدی پَہنَتھ نیر وارٕ سا نیرَن 20 لَچھ رۄپیہِ نیرَن أمِس وَلا کینٛہہ نہ چھُنہٕ یہِ سا کَڑو رۄپیہِ 10-20 پَتہٕ پیشَنٹ بَچتَنَس یا مَدٕ بَچتَنَس ہے کٕمہٕ ٹٮ۪نشَن چھُ اَسہِ وَل سا کینٛہہ چھُنہٕ پَرواے ڈاکٹر صٲب سُہ بیٚڈَس پٮ۪ٹھ ترٛٲوتھ نہ بیٚڈَس اہن حظ ژٕ کَر کٲم نیر کَر ژٕ أمِس ہا چھِ أمِس جَٹلی ژٕ وَن تہٕ آپریشَن کَرا أمِس اہن حظ بہٕ حظ کَرٕ کینٛہہ وَلا یَتھ پٮ۪ٹھ کَر ساین ژٕ یَتھ پٮ۪ٹھ ساین وَلا
ساین کیاہ حظ چھُ کرُن ڈاکٹر صٲب؟ یہِ چھُ پیشنٹ آسان یہِ ہیٚکہِ مٔرِتھ تہٕ بٔچِتھ، کَرِ حظ ساین نہ حظ، یہِ حظ چھُ بَچاوٕنۍ ضروٗری حظ. أمِس حظ چھِ 2 لَچھ رۄپیہِ لَگان. بہٕ حظ کَرٕ کینٛہہ نَتہٕ کَرٕ حظ بہٕ کَرٕ. أمِس چھُ کَرُن گۄڈٕ آپریشن، أمِس أمِس جایہِ آپریشن کَرُن. ہے سَمٕج تھا نیر ژٕ خۄدایَس پٮ۪ٹھ بروس پَتہٕ ژےٚ پٮ۪ٹھ. مےٚ حظ چھِ یِم ڈاکٹر آسان بیٚیہِ وَلہٕ دِنہٕ بٕے. Wow, she is dead. Hey, ye magle? Ye mai magar akshin se gashne? Me bohan lashin noksan go? Ye magar me emis operation kur bakay travan. Ba emis bu lashin pi hama? He bu lashin emis bu toit? Ha? Ye nasa valsa ye prasa bit kus doctor osus. Ha? Ye mai, ha? Valsa kishin parvai bit kus doctor osus. ہہ 2 لَچھ رۄپیہِ ہٮ۪مَس. ہے بہٕ چھُس ڈاکٹر، مگر ژےٚ چھی پَے بہٕ چھُس پھنٛدٕ بازُک ڈاکٹر. أمِس چھِنہٕ میٛٲنۍ پَتہ، أمِس ہٮ۪مہٕ بہٕ 2 لَچھ. بہٕ وَنا تھاوُن سا ژٕ فِلحال أتی، یہِ کَرِ أمِس ڈٮ۪تھ، أمِس چھُ ساین کوٚرمُت. پَکھ سا پانا نیر سا نٮ۪بَر، مےٚ کیٛاہ چٔرچہِ پَے ڈاکٹر چھُس. ہاے ہاے یہِ گُزرے ہہ آپریشَن کَرٕنۍ یہِ کَرٕنۍ گُزرے یہِ. یَپٲرۍ آسہِ أمۍ سُنٛد فادَر تہِ پَکان. کیٛاہ وَنہٕ بہٕ أمِس؟ ہہ اَتھٕ وَش گوٚو مےٚ، یہِ گوٚو میٚیہِ اَتھٕ وَش. چلو وَلہٕ فادَر أمۍ سُنٛد تہِ یی، وٕچھو کیٛاہ کَرو. کوٗر مۄکلے ہا وَلہٕ سا، کینٛہہ چھُنہٕ پَرواے، أمۍ سُنٛد مول تہِ، أمۍ آسہِ کینٛہہ نَتہٕ کینٛہہ کوٚرمُت. رۄپیہِ 2 لَچھ کھٮ۪مَس، بہٕ کَتہِ ترٛاوَس 2 لَچھ رۄپیہِ، کَتہِ ترٛاوَس بہٕ؟ آپریشَن کَران کَران گٔیَس ڈٮ۪تھ. اَسہِ کیٛاہ آپریشَن کوٚرُس؟ اَسہِ لوگا أمِس کَمٕے میٹیٖریَل اَنٛدرٕ؟ مےٚ أمِس تَمام پرٛٮ۪س تہِ لٲج، مےٚ أمِس اَنٛدَر تھوٚو پَلیٹ تہِ لٲگِتھ، مےٚ أمِس تَمام چیٖز پٮ۪ٹھ تہِ لٲگِتھ. اوٚہو کوٗر گٔے ڈٮ۪تھ. مگر یِن أمۍ سُنٛد مول ہا 2 لَچھ رۄپیہِ ہٮ۪مَس، أمۍ آسہِ کینٛہہ نَتہٕ کینٛہہ کوٚرمُت. یہِ اَنہِ 2 لَچھ رۄپیہِ کھٔتِس میٛٲنۍ، أمِس أمِس ژور اَکھ مَسالہٕ اَنٛدَر ترٛوو، باجرِ بُکا تہِ، سیٖمٹہٕ بُکا تہِ، سیٚکہِ بُکا تہِ، بہٕ کَتہِ ترٛاوٕ پٮ۪ٹھٕ لٔجمٕژ پرٛٮ۪س تہِ ترٛٲیِتھ، بہٕ کَتہِ یَپٲرۍ ٲسۍ گٔے ڈٮ۪تھ. اَتھ کیٛاہ کَرٕ بہٕ؟ بہٕ ہٮ۪مَس 2 لَچھ ہٮ۪مَس بہٕ. وَلہٕ وٲتۍ نَس فادَر یوٗرۍ. ڈاکٹر صٲب کیو کوٚر ژےٚ یار، کیو کوٚر ژےٚ پونٛسہٕ نیران؟ پونٛسہٕ حظ بٔرۍ مےٚ. ژےٚ بٔرۍ تھا کاوُنٛٹرَس پٮ۪ٹھ؟ بٔرۍ تھا پونٛسہٕ؟ اہن حظ. ہے مگر اَکھ کَتھا گٔے، ڈاکٹر صٲب چانہِ بٔچی گوٚو ڈیتھا گوٚو. ہے سا گٔے ڈیتھا گٔے یار، بوز مےٚ. ہے آپریشن تٔمِس کٔرِتھ مےٚ حظ کُن سورُے زٔمیٖن جایداد. ژٕ چھُکھ وَنان ڈیتھ گٔے؟ ژٕ کیٛاہ پاگل پاگل کیٛاہ چھُ مےٚ وَنان ڈاکٹر صٲب؟ ہے بوز مےٚ کُن، تٔمِس لوگ کیٛاہ؟ تَمام مےٚ کُس مُصیٖبت حظ پیوٚو؟ ژےٚ وات یہِ زَبران فنٛڈ تھٲے مےٚ ٹھیٖک برٛایہِ، تَمام آیٹَم لٲگۍ تٔمِس پَلیٹ وَلیٹ سورُے ٹھیٖک تورٕ زَبران ڈِسٹَنس واٹر واٹر لاگہِ. ہے سَمٕج ہے وَلا یَپٲرۍ ہا. ہے ییٚمِس کیٛاہ گوٚو؟ ہے عرفان صٲبا، عرفان صٲبا وَلا یوٗرۍ ہا، ژٕ کیٛاہ کَران گیٹَس پٮ۪ٹھ؟ وَلا یوٗرۍ ہے تَلا یوٗرۍ ہا، ژٕ وَلا یوٗرۍ تَلا. یا ییٚمِس کیٛاہ تُلے أمِس تَلا ییٚمِس کیٛاہ گوٚو یَپٲرۍ؟ یا چھِ ییٚمِس تُلُن تھوٚد یَتھ زالوسٕے مَتَن، أمِس ہَسا گٔے بٔچی اَنٛدَر ڈٮ۪تھ. کیو کیو کُس ہاں تَلا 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 چاے تَلا چاے ترٛاو نظر پانَے پاکرَس ہا تھاوَس لٲگتھٕے پَگاہ تِمَن ٹوٗرۍ تہِ نِیَتھ ژوٗرِ. یَپٲرۍ آیو یہِ چھِ ڈٮ۪تھ، یہِ چھِ ڈٮ۪تھ، یہِ ہا گوٚو ڈٮ۪تھ. أمِس ما گوٚو أمۍ سُنٛدُے؟ ژٕ کَر وۄنۍ اَکھ چیٖز کٲم. اَہن حظ ڈاکٹر صٲب. 2 لَچھ رۄپیہِ ترٛایے أمۍ نٮ۪برٕ کِنِتھ؟ بَس لیکھ ژٕ یِمَن لاوارِس لاش. لاوارِس لاش آ لاوارِس لاش لیکھ یِمَن دۄنوٕنی یَپٲرۍ. ترٛاوُکھ ہور نیر، ترٛاوُکھ ہور نیر، ترٛاوُکھ یِمَن لاشَن سۭتۍ. آ وَنہٕ وَنہٕ سیٖمٹہٕ بُکَے کَڑو أمِس نٮ۪بر. ژٕ کَڑ سُہ نٮ۪برٕے، کَڑ نٮ۪بر سیٖمَٹ سٮ۪کھ باجر چھِ مےٚ تٔمِس اَنٛدر بٔرمٕژ، سُہ کَڑ سورُے تٔمِس نٮ۪بر. ٲسۍ سَمٕج آ پَتہٕ روٗد نہ یہِ بِلکُل پرٛٮ۪س لٲگِتھ تَوَے نیر ژٕ کَر کٲم لاگ ژٕ یَپٲرۍ. تٔمِس تٔمِس ہا چھِ پٕلاسٹر سٔرجٔری مےٚ تَتھ پٮ۪ٹھ کٔرمٕژ، تٔمِس ہا کٔر پٕلاسٹر سٔرجٔری یَپٲرۍ. تُلُن کَرُن کٲم، تُلُن لیکھ لاوارِس لاش یَتھ، لیکھ لاوارِس لاش.
ہے یار یہاں خبر کتھ کتھ پر کھس اس پر ولا اس تو رتس مولا شریف خبر نہیں مو